ہیلو۔ السلام علیکم۔ نہ، وُنہِ چھُ پَران، یہِ چھُ پَران مجید صٲبُن لٔڑکہٕ۔ ییٚتہِ چھُ مےٚ تہٕ مٲلِس صٲبُن۔ نِہالو کا۔ عشق یا گوٚو لالا پھلوُن۔ دوٚیِم ثُلُث، وۄنۍ یہِ زبر جدا، خۄد پانہٕ ؤنۍ زِ یہِ زبر جدا۔ دوٚیِم ثُلُث تَمیُک زبر۔ یہِ رنگ جدا۔ سُرخس تہٕ سبزس رنگ جدا۔ دوٚیِم ثُلُث زبر جدا۔ دوٚیِم ثُلُث تَمیُک زبر۔ رنگ جدا۔ سُرخس تہٕ سبزس۔ ترٛیٚیِم ثُلُث تَمِکۍ آفتابٕکۍ پٲٹھۍ دِوان شعلہٕ زَنہٕ۔ تَتھ منٛز پھٔلمٕتۍ، تَتھ منٛز پھٔلمٕتۍ۔ طاق و رواق، طاق و پھٔلمٕتۍ، تَتھ منٛز پھٔلمٕتۍ۔ شیہرمٕتۍ غرفے تِمن طاقن منٛز شیہرمٕتۍ۔ والٮ۪ن ہو۔ خۄشنوٗدِ امام زمان سوزو اکھ بلند صلوات۔ اللهم صل على محمد۔ مولانا حضرت زہرا سلام اللہ علیہا، بیاکھ صلوات۔ وۄنۍ گوٚو بیٚیہِ چٲرِم۔ ہُنٛد ساکدارا۔ مٮ۪وٕ تِمن کُلٮ۪ن ہُنٛد۔ حضرت زہرا کٔرنٲیِو پنُن قبوٗل۔ آمین۔ سمن کٔرنو قبوٗل۔ آمین۔ تُہنٛدِ خانہٕ کٔرِن دیٖن دُنیا آباد۔ آمین۔ تُہنٛدٮ۪ن مُشکِلن کٔرِن آسان۔ آمین۔ ییٚمہِ اندازٕ ذاکر بیان کران، خدا سوزنس رحمت تُہنٛدٮ۪ن اموات اسلافن سان۔ آمین۔ یہِ چھِ روایت کران مغازانِ مالکی کہِ ییٚمہِ ساتہٕ معراج کٔرِتھ آو سون پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، معراج پتہٕ نماز پتہٕ ہسا اوس دِوان خطبہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ خطبہٕ دیُتُن، خطبہٕ پتہٕ اوس ونان، معراج کِتھ پٲٹھۍ کوٚر سفر۔ ییٚمہِ ساتہٕ تمام یہِ معراجُک واقعہ بیان چھُ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ چھِ ذِکر کران بہشتٕچ سون پیغمبر تِمن اصحابن، ییٚمہِ ساتہٕ ہسا بہٕ بہشتس منٛز ووتُس۔ ییٚلہِ ہسا مےٚ جنت سیر کوٚر، مےٚ ہسا وُچھ اکھ جاے جنتس منٛز، یتھ جایہِ مےٚ وُچھ اکھ شجرہ طیبہ، اکھ کُل خۄدایَن لوگمُت اتھ بہشتس منٛز۔ امی کُلِچ تعریف اوس کران سون پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کہِ یہِ کُل کمہِ قٕسمُک کُل چھُ خۄدایَن کوٚرمُت خلق بہشتس منٛز۔ تعریف چھُ کران یِتھ پٲٹھۍ کہِ یہِ کُل کِتھ پٲٹھۍ چھُ آمُت سجاونہٕ، یہِ کِتھ پٲٹھۍ چھُ آمُت جرنہٕ لال تہٕ جوٲہراتو سۭتۍ۔ ییٚمہِ کِنۍ شاخن پٮ۪ٹھ حور تہٕ رضوان چھِ آمٕژ تھاونہٕ۔ اَمہِ کُلیُک تعریف چھُ کران پانہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کُل کِتھ پٲٹھۍ چھُ کوٚرمُت خلق خۄداوندِ کریٖمن اَتھ بہشتس منٛز۔ یہِ چھُ معراج پتہٕ تعریف کران اَمہِ کُلیُک سون پیغمبر۔ ییٚمہِ ساتہٕ اَمہِ کُلیُک تعریف چھُ کران سون پیغمبر، اَتہِ ٲسۍ اصحاب تہِ بوزان۔ یِم دوستدار ییٚمہِ ساتہٕ اَمہِ کُلیُک تعریف روٗدۍ بوزان، ذاکر کیٛاہ دَپان؟ ییٚمہِ ساتہٕ اَتھ منٛز یِم اصحاب تہِ ٲسۍ بوزان اَمہِ کُلیُک تعریف، خۄدایَن کِتھ پٲٹھۍ چھُ یہِ کُل کوٚرمُت خلق۔ دَپان، تانۍ آو اکھ دوستدار، أمۍ کوٚر سوال۔ ییٚمہِ ساتہٕ أمۍ اَمہِ کُلیُک تعریف روٗد بوزان، أمۍ کوٚر سوال۔ اما یہِ ذٲکِر کَمہِ انداز وَنان؟ یہِ بوٗزِتھ کرِ خود پانہٕ ؤنۍ تہٕ یَلہٕ۔ زن ترٲوِتھ یہِ دوستٲری۔ تانہِ پرٛژھُس أکۍ ساتہٕ أکۍ دوستدارن بوٗز، یہِ آو لاران لاران پیغمبرس برونٛہہ کنہِ چھُ سوال کران۔ کیٛاہ؟ یِم شاخ کس کِتھۍ قربانو لگمو؟ یا نبی، یا نبی، ییٚمہِ کُلِکۍ تُہۍ تعریٖف چھِو کران، اَسہِ ؤنِو یا نبی، یُس خاتم جیشس منٛز یہِ کُل خلق چھُن کوٚرمُت، یا نبی، یہِ کس سٕنٛدِ خٲطرٕ چھُ کوٚرمُت خلق خداوندِ کریٖمن؟ توے یہِ ذٲکِر ونان، یِم شاخ کس کِتھۍ لگمو؟ یا نبی، اَسہِ ؤنِو حض، ییٚمہِ کُلِچ تُہۍ ذِکِر چھِو کران۔ یا نبی، اَسہِ ؤنِو، اَمہِ کُلیُک ہیٚکیٛاہ کانٛہہ فصل کھٮ۪تھ؟ اَمہِ کُلیُک ہیٚکیٛاہ کانٛہہ سایہِ کٔرِتھ؟ اَمہِ کُلیُک ہیٚکیٛاہ کانٛہہ مٮ۪وٕ کھٮ۪تھ؟ یا نبی، اَسہِ ؤنِو، چھا کانٛہہ یُس اَمہِ کُلِچ لطافت تُلہِ؟ اما واپس کِتھ پٲٹھۍ چھُ دِوان جواب سون پیغمبر؟ کُس اکھا کھیٚیہِ اَمہِ کُلیُک مٮ۪وٕ؟ کُس تُلہِ اَمہِ کُلِچ لطافت؟ اَمہِ انداز چھُ أمِس ذِکر ووٚنمُت۔ کُس کھیٚیہِ اَمہِ کُلیُک مٮ۪وٕ؟ ییٚمۍ درختِ محبت علیس، ییٚمۍ درختِ کُس اکھا کھیٚیہِ اَمہِ کُلیُک مٮ۪وٕ؟ یُس تہِ اکھا آسہِ تھاوان ولایت امیر المومنین علیہ السلام۔ کیازِ حدیث تہِ چھُو تۄہہِ بوٗزمُت اُستادن نِش تہِ، ذاکریٖنن نِش تہِ، ولایت علی ابن ابی طالب حصنی فمن دخل حصنی آمن من عذابی۔ یُس تہِ اکھا دوست آسہِ تھاوان، یُس تہِ اکھا رٹہِ دامانہِ امیر المومنین علیہ الصلوۃ والسلام، تٔمِس انسان سٕنٛدِ خٲطرٕ چھُ نہرِ جہنمُک نار حرام۔ یُس تہِ اکھا رٹہِ دامانہِ امیر المومنین۔ وَلہٕ أسۍ تہِ کرو أتھۍ دامنس تھپھ۔ کیازِ أسۍ چھِ آمٕتۍ پنٕنۍ مُشکلات ترٛاوو أمۍ سٕے امیر المومنینس برونٛہہ۔ کُس اکھا کھیٚیہِ اَمہِ کُلیُک مٮ۪وٕ؟ ییٚمہِ درختِ محبت علیس، ییٚمہِ درختِ بختاوارن کٔر تھپھ پننہِ مٲلِک پگاہ سُے۔ یہِ اشجارن تِمن گور فن تہٕ یہِ چھُ تعریٖف کران سون پیغمبر جناب محمد رسول اللہ۔ اَمہِ شجرے طیبہٕ، اَمہِ کُلِکۍ، یُس لیکھا دوست تھاوِ امیر المومنین علیہ السلام۔ مگر کُس دوست؟ زبٲنی سۭتۍ نہٕ کینٛہہ۔ فِکرِ یوتن چھَنہٕ کَرٕنۍ زانٛہہ، بلکہِ ذِکر تہِ چھِ۔ یُس تہِ رَٹہِ دامانہِ امیر المومنین علیہ الصلوۃ والسلام، پگاہ سُے سا پننہِ مٲلِک، تِمن غرفن تہٕ اشجار۔ سُے بنہِ مٲلِک پگاہ اَمہِ کُلیُک، سُے کرِ اَتھ کُلِس سایہِ، یُس زن حقیٖقی دوست آسہِ تھاوان امیر المومنین علیہ السلام۔ یہِ دوست دار چھُ سوال کران بیٚیہِ، یا نبی، اکھ ہیٚکہِ سُہ اکھ أمِس لطافت تُلِتھ، ییٚمِس زن آسہِ دِلس منٛز ولایت امیر المومنین؟ یا نبی، اَسہِ ؤنِو، بیٚیہِ چھا کانٛہہ یُس زن اَمہِ کُلیُک حٲصِل ہیٚکہِ کٔرِتھ؟ بیٚیہِ چھا کانٛہہ شخص؟ فرماوان چھُ سون پیغمبر، دوستدار، بیٚیہِ تہِ ہٮ۪کن کھٮ۪تھ اَمہِ کُلیُک مٮ۪وٕ، بیٚیہِ تہِ کرن سایہِ اَتھ کُلِس۔ تِم کم لوٗکھ آسن، ییٚمۍ مصنفن چھُ ووٚنمُت، تُہۍ چھِو زانان، تُہۍ چھِو انشاءاللہ صاحب معرفت، صاحب فہیم، یہِ کُل زن ییٚمہِ ساتہٕ آسان چھُ عام کُل، ییٚمہِ ساتہٕ أسۍ وقتہٕ وقتہٕ اَتھ پیروی چھِ کران، وقتہٕ وقتہٕ آب چھِ دِوان، سگ چھِس کران، پتہٕ چھُ یہِ کُل فصل تہٕ مٮ۪وٕ دِوان۔ مگر یہِ کُل یُس خالقن بہشتس منٛز چھُ روومُت، یُس جنتس منٛز خلق چھُ کوٚرمُت خالقن یہِ کُل، یہِ زَکہِ دَپان، اَتھ کُلِس کۄس آبیٲری کرِ؟ یہِ دوستدار کۄس آبیٲری چھُ کران اَتھ کُلِس؟ ییٚمۍ مصنفن کَمہِ انداز چھُ ووٚنمُت، یُس کرِ آبیارو تتھ شاخس۔ کُس کرِ اتھ آبیٲری؟ کُس کرِ اتھ کُلِس آبیٲری؟ وَلہٕ، یُس تہِ اکھ دوستدار آبہِ راوِ چشمو اوٚش چھُ ترٛاوان، اتھ کُلِس چھِ آبیٲری گژھان۔ یُس کرِ تتھ شاخس۔ أسۍ تہِ کرو اتھ کُلِس آبیٲری۔ اما ودان، ودان، ودان کیٛاہ ونو؟ بہٕ چھَس زار زارو۔ کُس کرِ اتھ کُلِس آبیٲری؟ یُس وَتہِ تس کورِ مٲلِس۔ آز دادِ چشمہٕ اوٚش آیہِ، پگاہ لاگہِ سُہ کُل مٲرِتھ أمِس پوتار۔ وَلہٕ بوزارو، یَتھ مجلِس منٛز آسَن کورِ مٲلۍ، یَتھ مجلِس منٛز آسَن پوتار۔ یِم کٲنٛسہِ یِم اَنَن یاد حضرت زہرا سُنٛد پوٚتُر دود۔ اما ودان ودان کیٛاہ وَنو؟ یُس وَتہِ تَس کورِ مٲلِس۔ یُس وَتہِ اِمام حُسین پگاہ کَرِ کُنہِ اما دوستا، ذٲکِر کیٛاہ دَپان؟ یُس وَتہِ اِمام حُسین۔ یُس وَتہِ تَس کورِ مٲلِس۔ یۄس شاہ سٕنٛدِ محبت سۭتۍ محبان پیٚیہِ۔ جنت۔ حلالہ سپُد۔ ساتہٕ آیہِ حضرت زہرا، تَمہِ ساتہٕ آیہِ حضرت زہرا امام حسینس بدلس۔ تَمہِ وِزِ آیہِ حضرت زہرا دپان، دوستو، ییٚمہِ ساتہٕ شُمر امام حسینس سۭتۍ۔ امام حسین سوار اوس امام حسینس۔ دپان، سر چھُ کران جدا مظلوم۔ ییٚلہِ شُمرن سر کوٚر جدا، دپان، بہشت کِس دروازس پٮ۪ٹھ گوٚو صدا۔ قد قتل الحسین۔ امام حسین کوٚر شہید۔ دپان، دوستو، یہِ صدا یُس زن بہشت کِس دروازس پٮ۪ٹھ گوٚو، دپان، یہِ بوٗز پوٚتُر مول امیر المومنین۔ یہِ بوٗز امام حسن مجتبیٰ۔ دپان، پوٚتُر نیرِ درٛاو علی مرتضیٰ۔ بوے دادِ درٛاو امام حسن مجتبیٰ۔ اما دوستو، دپان، ییٚمہِ ساتہٕ یہِ صدا بوٗز حضرت زہران، دپان، ییٚمہِ ساتہٕ حضرت زہران بوٗز، دپان، حضرت زہرا درٛاے بہشت منٛزٕ جامن چاک کٔرِتھ، خاک بر سر کٔرِتھ وٲژ امام حسینس بدس تل کران۔ اما ییٚمہِ ساتہٕ حضرت زہرا امام حسینس بدس تل وٲژ، اما تِمن گوٚو یاد حضرت زہرا۔ کانٛہہ رسول حضرت زہرا تہِ گوٚو پوٚتُر دٲدِس تسلیم۔ کم فریاد دِژ حضرت زہرا۔ دوٚپنس، کوٹ لٔجیو ژٕ۔ کرناوِ حسین بیان۔ اگر نہٕ تکلیف گژھِ أکِس أکِس کرٕ بہٕ آلو، کیازِ یِمو آسہِ سۄ جاے وٕچھمٕژ، ییٚتٮ۪ن حضرت زہرا کفنس پارٕ پارٕ کٔرِتھ آیہِ، موج لٔج حضرت زہرا امام حسینس بدنس تل وٲژ۔ دپان حضرت زہرا ووٚن اکھ سوال۔ دوٚپنس، گوٚبرٕ، مرنہٕ نِش ترٛیش چھِ دِژٕے۔ مرنہٕ نِش ترٛیش چھِ دِژٕے۔ پتہٕ مرو تیٚلہِ تہِ وَنان، یہِ بے کسی نماز چھِ زہرا۔ ہا، موج لٔگۍ۔ ویرِ کیٛاہ چھُ وَنان؟ دوٚپنَس، موج لٔجیو پُکار۔ امام حسین، کران کوٚرُکھ نازس سمیران، کران کوٚرُکھ پرس سمیران، کران کوٚرُکھ کُلِس سمیران، کران اوس ژوٗرِ ہورٕ وَتھ۔ اما حضرت زہرا چھِ وَنان، دوٚپنَس، موج لٔجیو پُکار۔ بُتھ پوشے یِنہٕ کُلہِ پٮ۪ٹھ گُل میٛانہِ۔ زار زار دَپان موج میٛٲنۍ۔ کِس میدانس منٛز فریاد یِوان پوٚترو پوٚترو۔ اگر بوزارو، دَپان یُس اوس حضرت زہرا وَنان، یِم بٔجۍ دِلہِ ہٕنٛدۍ فریاد بوٗزِ بیٖبی زینبن، بڑِ ژھٹہِ نالہٕ۔ دَپان یِم صدا بوٗزۍ حضرت زہرا ہن، یِم بوٗزۍ جناب زینبن۔ ییٚمہِ ساتہٕ جناب زینبن بوٗزۍ، دوٚپنَس، "دِدیو، ینہٕ پٮ۪ٹھٕ ژٕ مۄیکھ، تنہٕ گٔے سۄے کربلا۔ مگر ژےٚ خبر ژےٚ مٔرِتھ کم کم ظُلُم پیٚیہِ۔ ژےٚ چھے خبر ژےٚ مٔرِتھ کم کم مُصیٖبت آیہِ پیش۔" تَلہٕ فقیٖرا مےٚ لیوٚکھ نا سوٗد۔ ژےٚ وَنہٕ تو ذرا کم کم مُصیٖبت پیٚیہِ وٕچھنہِ جناب زینبس۔ وۄنۍ ٲسِو بوزان، جناب زینبس پیوٚو وَدُن علی اکبرس، جناب زینبس پیوٚو وَدُن حضرت عباسس، جناب زینبس پیوٚو وَدُن مظلوم کربلا۔ اما جناب زینب تمام مُصیٖبت وَنان حضرت زہراہس۔ اما ودان ودان کیٛاہ چھَس وَنان؟ دوٚپنَس، دٮ۪دیٲے وُنہِ ییٚلہِ کران وۄنۍ بوے دَکھنے، تھارٕ پھُٹرمٕژ چھےٚ۔